أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم پیارے بچو تو سبن چھ پتہ کہ سون ٹاپک اوس راتمت کمپوننٹس آف فوڈ سمگلیو اس تات مز پور اس ایت کہ سون تیم برو یس سون ٹاپک اوس تات مز پور اس کہ یمس پلانٹس تہ بی انیملس چھ امس چھ یس سون مین سورس آف فوڈ چھ سس چھ پلانٹس اینڈ انیملس گڈک چپس مز تیم پتہ دویم کمپوننٹس آف فوڈ تات مز پر اس فوڈ کمپوننٹس تو تم پہ ونکس اہس تریم چپٹر فائبر ٹو فیبرک ام برو فائبر ٹو فیبرک اہس پور گڈکس چپٹرس مز کہ یہ ہسا پلانٹس تو بیس اینملس ام ہسا مین سورس آف فوڈ مگر یہ چپٹر یت مز بیاکھ کت کر فکر کہ پلانٹس تو بیس اینملس صرف مین سورس آف فوڈ یوت کہین ام ہسا ام ور تہ بیٚیہِ کیٛاہ تھوٚمُت یہِ دِوان یِم کیٛاہ چھِ اَسہِ اَمہِ وَرٲے بیٚیہِ تہِ کیٛاہ تھوٚمُت دِوان سُہ پَرو أسۍ یَتھ چَپٹرَس منٛز اَمہِ برونٛہہ کہِ یِم کیٛاہ چھِ اَسہِ دِوان گۄڈنٮ۪تھ وَنو أسۍ فایبَر ٹُو فیبرِک یُس چھِ گۄڈنٮ۪تھ وٕچھو أسۍ یہِ فیبرِک کیٛاہ گوٚو فیبرِک چھِ أسۍ وَنان سِمپٕلی کَلوتھِنٛگ میٹیٖریَل کَلوتھِنٛگ میٹیٖریَل تۄہہِ سٲری آسیو وٕچھان گَرِ کہِ أکِس اِنسانَس چھِ آسان اَکھ پَلو لٲگِتھ بیٚکِس چھِ آسان بیٛاکھ پَلو لٲگِتھ گَرِ چھِ آسان کۭتیٛاہ بٲژ مُختلِف کَلرَن ہٕنٛدۍ تہٕ مُختلِف قٕسمٕکۍ پَلو چھِ آسان تہٕ پوشاک آسان چھِ لٲگِتھ تہٕ یُس تہِ کَلوتھِنٛگ میٹیٖریَل چھِ چاہے سُہ ٹیبٕل کَلوتھ ٲسۍتَن چاہے سُہ مَفلَر ٲسۍتَن چاہے سُہ شال ٲسۍتَن چاہے سُہ بٮ۪ڈ شیٖٹ ٲسۍتَن اَتھ سٲرسٕے وَنو أسۍ فیبرِک دوٚیمہِ لفظن منٛز وَنو أسۍ کَلوتھِنٛگ میٹیٖریَل وۄنۍ چھِ سوال یُس ہسا یہِ فیبرِک چھِ یا کَلوتھِنٛگ میٹیٖریَل چھِ یَتھ أسۍ وَنان چھِ فیبرِک اَمیُک یُس سورُس چھُ یِتھ کٔنۍ اَسہِ پٔتمہِ چَپٹرَس منٛز پَریو اَسہِ فُڈ اَمیُک سورُس کیٛاہ چھُ اَسہِ پَریو پَتہٕ کہِ اَمیُک سورُس ہسا چھُ یہِ ہسا چھُ یِوان اَسہِ پٕلانٛٹو پٮ۪ٹھ یا اَنِمٕلو پٮ۪ٹھ یِتھَے کٔنۍ یُس اَسہِ وٕنکیٚنَس چھِ اَسہِ کَتھ کَران کَلوتھِنٛگ میٹیٖریَل یا فیبرِکٕچ اِن شارٹ کَلوتھٕچ یُس ہسا یہِ کَلوتھ چھِ کَلوتھِنٛگ میٹیٖریَل چھِ فیبرِک چھِ اَمیُک یُس سورُس چھِ یہِ کَتہِ پٮ۪ٹھ چھِ یِوان یہِ کَتھ چھِ بَنان گۄڈنٮ۪تھٕے تھٲیِو تُہۍ شارٹَس منٛز یاد یَتھ یہِ بَنان چھِ ییٚتہِ پٮ۪ٹھ یہِ تَیار یِوان چھِ کَرنہٕ یہِ چھِ یِوان تَیار کَرنہٕ تَتھ چھِ أسۍ وَنان فایبَر ییٚمہِ پٮ۪ٹھ یہِ تَیار یِوان چھِ فیبرِک کَرنہٕ کَلوتھِنٛگ میٹیٖریَل کَرنہٕ تَتھ چھِ أسۍ وَنان فایبَر وۄنۍ چھِ سوال یُس ہسا یہِ فایبَر چھُ یِوان یہِ کَتہِ چھِ یِوان أسۍ وٕچھو اَمکُے گۄڈنٮ۪تھ یہِ سورُس یہِ کَتہِ پٮ۪ٹھ چھِ یِوان یہِ فایبَر فایبَرُک ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سورُس یہِ کَتہِ پٮ۪ٹھ چھِ یِوان اَتھ چھِ اَمہِ خٲطرٕ چھِ اَسہِ زٕ چیٖز تھاوٕنۍ یاد اَکھ قٕسٕم چھِ اَمیُک فایبَرُک نیچرَل بیٛاکھ چھِ سِنتھٹِک یُس ہسا نیچرَل گرُپ چھُ فایبَرُک اَتھ نیچرَلَس منٛز چھِ زٕ قٕسٕم اَسہِ اَکھ چھِ اَسہِ پٕلانٛٹ اَنِمٕل تہٕ بیٚیہِ چھُ پٕلانٛٹ گوٚو اَتھ فایبَر چھِ اَسہِ یِوان نیچرَلَس منٛز نیچرَل کیٛاہ گوٚو گۄڈنٮ۪تھ نیچرَل فایبٲرٕس گٔے تِمہٕ فایبٲرٕس یِم اَسہِ حٲصِل گژھن نیچرَل چیٖزو پٮ۪ٹھ تِمَن چھِ أسۍ وَنان نیچرَل فایبٲرٕس فار اٮ۪کزامپٕل اَنِمٕل یہِ چھِ اَسہِ یہِ چھِ نیچرَل سورُس پٕلانٛٹ یہِ چھِ نیچرَل سورُس یِم فایبٲرٕس اَسہِ یِمو پٮ۪ٹھ حٲصِل گژھن تِمَن چھِ أسۍ وَنان نیچرَل فایبٲرٕس تہٕ سُہ فایبَر یَتھ سورُس آسہِ اَنِمٕل تَتھ چھِ أسۍ وَنان اَنِمٕل فایبَر فار ایٚگزامپٕل ووٗل ووٗل چھِ اَسہِ گژھان حٲصِل کٔمِس نِش یہِ چھِ گژھان حٲصِل اَسہِ شیٖپَس نِش یہِ چھِ گژھان اَسہِ حٲصِل یاکَس نِش یاک اینڈ شیٖپ دیٖز آر اَنِمٕلٕز ہیٚنٕس ووٗل اینڈ سِلِک دیٖز آر دا نیچرَل فایبٲرٕس آف اَنِمٕل آرِجَن یِتھَے کٔنۍ چھِ اَسہِ نِش بیٛاکھ اَکھ سورُس سُہ گوٚو پٕلانٛٹ سورُس مگر دُشوَے یِم چیٖز یِم چھِ دُشوَے نیچرَل پٕلانٛٹ سورُس کُس چھِ اَسہِ چھِ کیٚنٛہہ فایبٲرٕس تِم چھِ اَسہِ حٲصِل گژھان کَمہِ پٮ۪ٹھ کاٹنہٕ پٮ۪ٹھ کاٹَن اِز پٕلانٛٹ ہینٕز دَ فایبٲرٕس وِچ وی گیٹ فرٛام کاٹَن اِز اےٚ نیچرَل فایبَر بِکاز دِس فایبَر وی گیٹ فرٛام پٕلانٛٹ پٕلانٛٹ اِز اےٚ نیچرَل سورُس
یِتھٕے کٔنۍ چھِ جوٗٹ اَسہِ نِش جوٗٹ فایبر یہِ فایبر چھِ أسۍ کران حٲصِل جوٗٹ پٕلانٹس نِش لِہذا کٔرِتھ گوٚو یہِ فایبر آف پٕلانٹ آرِجن تہٕ دُشوَے چھِ یِم کیاہ دِنۍ نیچرل فایبٲرٕس شارٹس منٛز تھٲیِو تُہۍ یاد کہِ اَسہِ تِم فایبٲرٕس یِمن ہسا آرِجن آسہِ نیچرل تہٕ تِم فایبٲرٕس گٔے نیچرل فایبٲرٕس نیچرل فایبرن منٛز چھِ اَسہِ فایبٲرٕس آف اینمل آرِجن اینڈ فایبٲرٕس آف پٕلانٹ آرِجن فایبٲرٕس آف اینمل آرِجن منٛز چھِ اَسہِ ووٗل وِچ وی گیٹ فرام شیٖپ اور یاک تہٕ سِلِک وِچ وی گیٹ فرام سِلِک کوکوٗنز یِتھٕے کٔنۍ چھِ فایبٲرٕس آف پٕلانٹ آرِجن تَتھ منٛز چھِ أسۍ فایبٲرٕس آف کاٹن فایبٲرٕس آف جوٗٹ یِم چھِ أسۍ دُشوَے کران حٲصِل کٕمَن نِش کاٹن پٕلانٹس نِش تہٕ جوٗٹ پٕلانٹس نِش اَمہِ پَتہٕ چھُ بیاکھ گرُپ اَسہِ نِش سُہ گوٚو سِنتھٹِک تِم فایبٲرٕس یِم أسۍ آرٹِفِشلی تَیار کَرو تِمَن چھِ أسۍ وَنان سِنتھٹِک فایبٲرٕس تِمن منٛز چھِ اَسہِ نایلان پولِسٹر پولِتھیٖن یِم گٔے کیاہ یِم گٔے سِنتھٹِک تِم فایبٲرٕس یِم سِنتھٹِکلی یِن پرٛیپِیَر کَرنہٕ تَیار کَرنہٕ تِمَن چھِ أسۍ وَنان سِنتھٹِک فایبٲرٕس تہٕ یہِ چھُ اُہُم سورٕس تہٕ یِمو فایبَرو پٮ۪ٹھ چھِ أسۍ فیبرِک ہٮ۪کان تَیار کٔرِتھ کلوتھِنٛگ میٹیٖریل ہٮ۪کان تَیار کٔرِتھ تہٕ بیٚیہِ ہَنا پَرو أسۍ اِنشاء اللہ نٔیِس لیکچرَس منٛز تھینٛکٕس وِش یوٗ آل دِ بیسٹ